ژےٚ موج ونٛدہاے بہٕ پنُن پان، ژےٚ مےٚ پٮ۪ٹھ کوٚرُتھ فدا پنُن زُو تہٕ جان۔ ژےٚ بغٲر یہِ دُنیا چھُم باسان سمسان، ژےٚ پٮ۪ٹھ بہٕ موجی گژھٕ ہا قۄربان، ژےٚ پٮ۪ٹھ بہٕ موجی گژھٕ ہا قۄربان۔ تہٕ یُس تُہۍ سکریٖنس پٮ۪ٹھ یہِ لڑکی وٕچھان چھِوُن، کِتھ پٲٹھۍ کوٚر أمۍ کورِ پننہِ ماجہِ ہُنٛد مُبینہ طور قتل۔ اور ییٚلہِ یہِ ویڈیو وائرل گوٚو سوشل میڈیاہس پٮ۪ٹھ، پوٗرٕ انٹرنیٹس پٮ۪ٹھ گوٚو ویڈیو وائرل اور تمام لٔگۍ ودنہِ۔ دوٚپُکھ، اکھ کوٗر ییٚمِس زن تھوٚد اکھ درجہٕ آو دِنہٕ، أمۍ کِتھ پٲٹھۍ کرنوو پننہِ ماجہِ ہُنٛد مُبینہ طور قتل؟ یعنی کہِ ییٚلہِ تُہۍ رپورٹ بوٗزِو نا، تُہۍ گٔژھِو بالکل حٲران اور تۄہہِ ژَلیو ضروٗر کھۄرو تل میٚژ نیٖرِتھ ییٚلہِ تُہۍ یہِ واقعہ بوٗزِو۔ چلو کرو أسۍ أزیُک واقعہ سٹارٹ۔ السلام علیکم دوستو، مےٚ چھِ اُمید کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ أزیُک ویڈیو وٕچھزیو اینڈس تام۔ اگر تُہۍ یتھ چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ آمٕتۍ چھِو، نٔے چھِو آمٕتۍ، چینل کٔرۍزیو ضروٗر سبسکرائب، تِکیازِ شاید چھِ بدقسمتی واریاہ بیٚنہِ بٲے چینلہِ پٮ۪ٹھ یِوان، لاسٹس تام وٕچھان ویڈیو، پتہٕ گژھان مٔشتٕے چینل سبسکرائب کرٕنۍ۔ اس لیے آز چھِ تۄہہِ رِکویسٹ یِوان کرنہٕ کہِ آز کٔرۍزیو میٲنۍ چینل ضروٗری سبسکرائب۔ دراصل یُس تُہۍ یہِ کوٗر وٕچھان چھِوُن، بیٚیہِ أمۍ سٕنٛدۍ پِتٕرۍ، یِمن چھِ پانہٕ ؤنۍ کتھ آسان، مگر یہِ کوٗر یُس چھِ أمِس ماجہِ آسان، چھِ أمِس خوٗنی کوٗر آسان، پنٕنۍ کوٗر، یعنی کہِ رِیل کوٗر۔ أمِس ماجہِ گُزریو کینٛہہ ٹایم برونٛٹھ پنُن خاندار۔ آز برونٛٹھ 5 ؤری گُزریو أمِس پنُن خاندار، مگر یہِ کوٗر چھِ أمِس ماجہِ یژھان، یِمو 5 ؤریو پٮ۪ٹھ کُنہِ نتہٕ کُنہِ دۄہ مارن بہٕ یہِ۔ سٲزِش چھِ جٲری آسان، سٲزِش چھِ کنٹِنیو آسان۔ کیٛاہ سا، مےٚ ہسا چھِ پنٕنۍ موج مارٕنۍ۔ ہو سکتا ہے أمۍ آسہِ ہے یہِ تَنہٕ پٮ۪ٹھَے مٲرمٕژ، مگر أمِس اوس نہٕ موقعہٕ میلان، أمِس اوس نہٕ کانٛہہ آیڈیا یِوان ذہنَس منٛز کہِ بہٕ کِتھ پٲٹھۍ مارَن پنٕنۍ خوٗنہِ جگرٕچ موج۔ دراصل یہِ کیٛاہ کٲم چھِ کران؟ أہنٛدِس گرس منٛز چھِ آسان أمۍ سُنٛد بوے، بیٚیہِ چھِ أمۍ سٕنٛز موج آسان وٕنہِ، تہٕ بیٚیہِ چھِ آسان یہِ لڑکی، یعنی کہِ یہِ کوٗر۔ أمِس لڑکی ہُنٛد مول یُس آسان چھُ، سُہ چھُ آسان کورٹس منٛز کلرکس منٛز کٲم کران، مگر ییٚلہِ تٔمِس موت سپدیو، ییٚلہِ تٔمۍ سٕنٛز ڈیتھ گٔے، تتھ جایہِ لٲجِکھ أمۍ سٕنٛز موج۔ وۄنۍ یُتھُے أمۍ سٕنٛز موج لٲجِکھ، چلو ٹھیٖک چھِ، اصل چھِ، بہتر چھِ، رۄپیہِ 10 روزٕ وۄنۍ کنٹِنیو، روزگار میلیو، فاقہٕ لگن نہٕ کینٛہہ، غریٖبی روزِ نہٕ کینٛہہ۔ مگر أمِس کورِ روٗد أنٛدرۍ کِنۍ یِہوٚے کیُل، اَتھ جایہِ کیٛازِ لٲجِکھ میٛٲنۍ موج، اَتھ جایہِ کیٛازِ لٲجہَس نہٕ بہٕ؟ اَمہِ پَتہٕ چھِ کٲم گژھان، یُس أمۍ سٕنٛز موج چھِ آسان، یہِ چھِ گژھان پنٛنِس أمِس اولادَس ٹیوٗشَن سۭتۍ۔ مگر ییٚلہِ أمِس ٹیوٗشَن سۭتۍ چھِ گژھان، یُتھُے یہِ موج اورٕ واپَس یِوان چھِ، بُتھِ چھِ اکھ تویرا گٲڑۍ یِوان تہٕ یہِ چھِ أمِس ٹاس دِوان۔ یُتھُے أمِس یہِ ٹاس دِوان چھِ، اَمہِ پَتہٕ گوٚو سارنٕے لُکَن یِہوٚے شک کہِ شاید یُس یہِ موج چھِ، أمِس ہسا گوٚو ایکسیڈنٹ۔ پُلیٖسَن کٔر کٲم، پُلیٖسَن یُتھُے موقعس پٮ۪ٹھ آو، تِمو دوٚپ، أمِس گوٚو ایکسیڈنٹ، یہِ مَے اَمے سۭتۍ۔ أمِس چھِنہٕ کٕہٕنۍ تہِ مرڈر، کانٛہہ چیٖزٕے چھِنہٕ۔ مگر اَمہِ پَتہٕ یُس أمِس یہِ اولاد آسان چھِ، أمِس یہِ ٹیوٗشَن سۭتۍ چھِ گژھان، أمِس چھِ ذہنَس منٛز خیال یِوان، یہِ چھِ پُلیٖس سٹیشن نِش FIR گژھان لانچ کرنہِ۔ یہِ چھِ تَتہِ یِہوٚے رپورٹ ترٛاوان کہِ یُس میٛٲنۍ موج چھِ، مےٚ چھِنہٕ باسان پنٛنِس ذہنَس منٛز یہِ کینٛہہ، أمۍ سُنٛد کیٛاہ سا چھِ ایکسیڈنٹ گوٚمُت، أمۍ سُنٛد کیٛاہ سا چھِ گاڑِ سۭتۍ ٹاس آمُت، یہِ چھِ سورُے اَپُز۔ مگر پُلیٖسَن ییٚلہِ انویسٹِگیشن لٔج اَتھ معاملَس مُتعلِق کَرٕنۍ، اَتھ مِلِتھ جُلِتھ یُس زَن یہِ تویرا گاڑِ وول اوس، اَتھ مِلِتھ جُلِتھ أمۍ سٕنٛدۍ یِم کینٛہہ پِتٕرۍ ٲسۍ، اَتھ منٛز ٲسۍ یِم تہِ مُلوث۔ مگر ییٚلہِ پُلیٖسَن پٔزۍ پٲٹھۍ، چھِنہ وَنان، پُلیٖس چھِ دٔچھُن پھیُک، ہاں ضروٗری۔ اَمہِ پَتہٕ پُلیٖسَن ییٚلہِ انویسٹِگیشن پوٗرٕ پٲٹھۍ کٔر، اَصٕل پٲٹھۍ کٔر، وٕچھُکھ معاملہٕ کیٛاہ چھِ، اَتہِ چھِ یِہوٚے سچٲیی میلان کہِ یُس یہِ کوٗر چھِ آسان، یہِ ہسا چھِ أمۍ سُنٛد قتل پننی کوٗر کرناوان پننہِ ماجہِ ہُنٛد خوٗنی رِشتہٕ، یَتھ پٮ۪ٹھ نبی پاک صلی اللہ علیہ وسلمن اکھ بوٚڑ بار درجہٕ دیُت، کوٗر ہسا چھِ بٔڑ بار عظمت۔ مگر بہٕ وَنہٕ نہٕ سٲری کورِ چھِ یِژھ کینٛہہ، نو۔ مگر سٲنِس مُلکہِ کشمیٖرَس منٛز اگر أسۍ کَتھ کَرو، بہٕ کَرٕ پننہِ پٮ۪رٕ وارِ ہٕنٛز کَتھ۔ اللہ تعالیٰ ہَن رٕژ بنایمٕژ، نیک بنایمٕژ، ماجہِ ہُنٛد فرما بردار۔ ماجہِ اگر کینٛہہ کٲم چھِ آسان کَرٕنۍ، پَلو چھِنۍ چھَلٕنۍ، باقٕے بانہٕ وانہٕ چھِنۍ چھَلٕنۍ، بَتہٕ چھِنۍ کُنہِ ساتہٕ شیرٕنۍ، پَنٕنۍ کوٗرٕے چھِ شیرٕنۍ۔ گویا کہِ خوٗنی رِشتہٕ، اَمہِ کھۄتہٕ خوٗنی رِشتہٕ کیٛاہ گژھِ آسُن؟ بے شک، مگر یُس یہِ واقعہ پیش آو، یہِ آو نہٕ کشمیٖرَس منٛز یا کشمیٖر آوُٹ سایڈَس منٛز، جے پوٗرَس منٛز۔ یُتھُے یہِ واقعہ سوشل میٖڈیاہَس پٮ۪ٹھ لُکو وُچھ، تِمو کوٚر اظہار یِہوٚے کہِ افسوٗس، لعنت سوزِکھ أمِس کورِ۔ اَمہِ پَتہٕ کٔر یہِ پُلیٖسَن فی الحال ایریسٹ۔ أمِس سۭتۍ کیٛاہ سزا یی وۄنۍ دِنہٕ، تۄہہِ چھُو پَیی، اگر کانٛہہ قٲتِل چھُ آسان، أمِس کیٛاہ سزا چھُ آز کل یِوان دِنہٕ؟ یہِ چھُنہٕ سزاہَس برابر آسان کینٛہہ۔ دراصل یِم یِتھۍ معاملہٕ کرہان، تِمن گژھِ یِنۍ پھٲسۍ حظ دِنہٕ۔ تہٕ أمِس کورِ مُتعلِق کیٛاہ چھِ تُہٕنٛز راے، تہِ ؤنِو تُہۍ کومنٹ سیکشنَس منٛز۔ بِلکُل حظ، وٕنکیٚن ویٖڈیو اوس یوٚتُے تانٮ۪تھ، رِپورٹ اوس یوٚتُے تانٮ۪تھ۔ یہِ ویٖڈیو کَرو أسۍ ییٚتی اینڈ۔ تھٲیِو پَنُن خیال، اللہ تعالیٰ تھٲینو صحت آباد، تھٲینو اللہ تعالیٰ۔ خدا حافظ۔